تَمہِ دۄہ ٲسۍ یِم بَچہِ یِم ٲسۍ تَمہِ دۄہ یہِ مان ژٕ یِتھَے پٲٹھۍ ٲسۍ ژۄوُہٕرۍ پانٛژٕ وُہٕرۍ مان ژٕ یی ٲسۍ اگر تُہۍ یِہُنٛد بَچہِ وٕچھِو ییٚمۍ مےٚ کیٛاہ چھُ یِہِنٛدِ خٲطرٕ کوٚرمُت تُہۍ ؤنِو ژٕ کِتھ پٲٹھۍ چھَتھ آز تانۍ زِندگی کٔرمٕژ ژےٚ کیٛاہ کوٚرُتھ یِمَن بَچَن خۄدایَس پَتھ اگر نہٕ ییٚلہِ بَچہِ چھِ نیاے لاگان اَسہِ دِ مٔمی ہُہ چیٖز اَسہِ دِ یہِ چیٖز دَپان چھَس ییٚلہِ نِکَل لوگُم نیاے دوٚپُم مٔمی پَن مَلایہِ کُلفی مےٚ دوٚپُس گژھنہِ کوٚرُم بالٹیٖن منٛز توٚملہٕ منجول مےٚ دوٚپُس ہَتہٕ گژھنہِ دوٚپُم مٔمی مَکٲے توٚمُل چھُنہٕ نِوان مَلایہِ کُلفی وٲلِس باپ کی خوشی ہم نے دیکھی نہیں اب ماں کی خوشی تو وہ دادو تھے گھر میں تو اس لیے ہمیں کوئی کمی محسوس ہی نہیں ہوتی تھی ہمیں نہیں لگتا تھا کہ ہمارا باپ مر گیا ہے لیکن جب سے دادو کی ڈیتھ ہو گئی تب سے ہمیں محسوس ہوتا ہے اگر قاتل باند رو تو چھ سانی زندگی یہ آیت نت اس تھی زِ یہِ گژھِ نہٕ یَلہٕ گژھُن کیٚنٛہہ یہِ گژھِ نہٕ یَلہٕ گژھُن کورِ خاندرَس پٮ۪ٹھ تہِ کیٚنٛہہ نہ چھُ ہُتھ پٲٹھۍ یہِ یَلہٕ گژھُن أمِس گژھِ سَزایہِ موتھ لاگُن اَتی اگر یَلہٕ ترٛوو تیٚلہِ اَسہِ چھُ خطرٕ اَسہِ مارن تیٚلہِ گۄڈٕ مٲرِن گورمِنٹ اَسہِ تہِ شیٚنہٕ بٲژَن تہٕ اَدٕ ترٛٲیِن أمِس یَلہٕ اَسہِ چھُ واریاہ کیٚنٛہہ خطرٕ تَتہِ چھُ تیوٗتاہ علاقَس خطرٕ کہِ اَسہِ آو نہٕ سۭتۍ یور کانٛہہ خۄدایَس پَتھ اگر اَسہِ کانٛہہ سۭتۍ آو تیوٗت چھُ ڈَر أمۍ سُنٛد لُکَن یہِ کِتھ پٲٹھۍ گژھِ کورِ خاندرَس پٮ۪ٹھ یَلہٕ أمۍ کوٚر آز برونٛٹھ کوٚر أمۍ دۄن کورٮ۪ن خاندَر تِم تَمہِ دۄہ ژھور نہٕ یہِ گَرِکٮ۪و کینٛہہ یا کوریو کینٛہہ آز کِتھ پٲٹھۍ چھِ یہِ أمِس گَرٕکۍ ژھانڈان